کٲنٛسہِ سانٮ۪ن نوجوانن۔ یہِ سبق دینے حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ نا، اُمت کے نوجوانا، میانہِ طرفہٕ چھُ یہِ سبق، ییٚمہِ ساتہٕ نکاح رِشتُک کانٛہہ معاملہٕ آسہِ آسان، ٹھیٖک ہے، شریعتن اگر ژےٚ اجازت کُنہِ جایہِ چھُ اَتہِ، تَمہِ باوجوٗد اتھ منٛز بناوُکھ ژٕ ذمہٕ دار کم؟ پنٕنۍ گرٕکۍ یِم باشعوٗر افراد، گرٕکۍ یِم ذمہٕ دار افراد۔ لیکن عجیٖب معاملات چھِ وٕنکیٚنَس اَسہِ نِش یِوان۔ آز صُبحٲے گرِ درٛاوُس بہٕ، صُبحٲے آو اکھ فون۔ اَکہِ علاقُک سرپنچ صٲب اوس فون کران کہِ نکاح حظ چھُ گوٚمُت، کورٹ میریج حظ چھِ گٔمٕژ، آز حظ چھِ 3.5 ؤری گٔمٕتۍ، آز حظ چھِ گرِکۍ لگان۔ دوٚپمَس، وۄنۍ کیٛازِ کوٚرُتھ ژےٚ فون؟ بہٕ حظ ٲسۍ تِم وَنان، أسۍ کَرو تجدیٖدِ نکاح، اَتھ کیٛاہ طریٖقہٕ چھُ، بہٕ گژھٕ ہا تور، اِجازت چھا دِوان؟ بہرحال ووٚن مےٚ تٔمِس، 3.5 ؤہٕرۍ چھُ گرِکٮ۪ن لگان پَتہ کہِ بَچَن تہٕ بٔچی چھُ کورٹ میریج گٔمٕژ۔ اور مست أسۍ پننٮ۪ن حالاتن منٛز۔ خوابِ خرگوش۔ بیدارٕے چھُنہٕ گژھان کینٛہہ۔ معاشرٕکۍ حالات بوٗزِتھ وٕچھِتھ تس منٛز گژھنہٕ خٲطرٕ نہٕ أسۍ تیار۔ پننہِ جایہِ چھِ أسۍ یِہوٚے کتھ سُہ چاہان، سا وَن سا میون گرٕ چھُ محفوٗظ۔ پتہٕ ییٚلہِ اللہ تعالیٰ کٔرِنۍ معاف، معاملہٕ برٛونٛہہ کُن یِوان چھُ، ییٖتِس کالس چھُ مےٚ فلٲنۍ صٲب، فِستٲنۍ صٲب، ارشد صٲب، معراج صٲب سمجھاوان، بچس پٮ۪ٹھ تھاو حظ نظر، بچی ہُنٛد تھاو حظ خیال، شکایت حظ چھِ اتھ، یا ژٕ تھاو پننِس گرُک خیال۔ میٲنِس گرس چھُ یہِ ژےٚ، میون بچہٕ چھُ یہِ، میٲنۍ بچی چھُ۔ پتہٕ ییٚمہِ ساتہٕ سوشل میڈیا کہِ ذٔریعہٕ، پُلیٖس محکمہٕ کہِ ذٔریعہٕ أمِس مٲلِس فون یِوان چھُ، 3 ؤری پتہٕ پنُن کلہٕ چھُ آسان تگان، پتہٕ چھُ آسان أمِس کرُن۔ 3 دن پہلے کی بات ہے، 3 دن پہلے ممبر رسول صلی اللہ علیہ وسلم اوٗڑی پٮ۪ٹھ چھُ فون یِوان۔ اکھ بچی چھُ فون کران، أکِس ادارس منٛز کٲم کران، عالمہ بچی۔ تتہِ چھُ تِم تھوڑا یہِ دارالافتاء والقضاء کہِ حوالہٕ کینٛہہ کٲم کران، خواتیٖن ہٕنٛدۍ مسٲیِل وغیرہ۔ بچی حظ چھُ پران 11th classes. مجبوٗر چھُ گژھان انسان یِم کتھٕ وننہٕ خٲطرٕ، دٲدۍ ونو تہٕ ونو کس؟ وننُک مقصد چھُ کہِ بیدار گٔژھِو۔ 11th classes چھُ بچی پران۔ رٮ۪تھ گوٚو تٔمِس گرِ حظ چھِ غٲب، کانٛہہ اتا پتہ چھُنہٕ، ماجہِ اوسمُت پتہ، آز حظ چھُ موج اقرار کران۔ دہلی ہُنٛد چھُ، کیٛاہ چھِ وَنان، نوجوان لڑکہٕ، جیٚمِس منٛز اوس واین شاپ، شراب دُکان چلاوان۔ سوشل میڈیا کہِ ذٔریعہٕ گوٚو أمِس بچی سۭتۍ رٲبطہٕ، گرس منٛز یہِ کینٛژھا اوس سورُے کینٛہہ کوٚرُن تہٕ بہٕ حظ کٔرمٕژ۔ یہ ہے سر ہمارے معاشرے کی حالت۔ یہِ چھُ کانٛہہ اکھ کیسا یِوان یُس اَسہِ نِش واتان چھُ، باقی کتنے ہی کیس ایسے جو ہم تک پہنچتے بھی نہیں۔ ذمہ دار کُس؟ تُہۍ تہٕ بہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فوراً، چچا جان، فلٲنۍ جایہِ پٮ۪ٹھ حظ چھُ نکاح آمُت، یا نکاحُک پیغام آمُت۔ فوراً حضرت ابو طالب علیہ السلام فرماوان، ہاں، بالکل، کیٛازِ نہٕ؟ پانہٕ خطبہ نکاح۔ اور پتہٕ ییٚمہِ ساتہٕ ستی گژھان چھُ، قربان، کیٛاہ زندگی۔ اللہ اکبر۔ 24 ؤرین ہٕنٛز رفاقت۔ کیٛاہ زندگی گُزٲرٕکھ مےٚ۔ یاد تھٲیزیو یہِ میٲنۍ کتھ۔ پننٮ۪ن بچن، پننٮ۪ن بچن کرنٲیِو زبٲنی یاد سیرت حضرت خدیجہ الکبریٰ سلام اللہ علیہا۔ پننٮ۪ن بچن کرنٲیِو زبٲنی یاد سیرت حضرت مولا علی علیہ الصلوۃ والسلام، حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ پھر دیکھیں ان کی زندگی کیسے جو ہے دیندار زندگی ہوتی ہے۔ پھر دیکھیں ان کی زندگی انقلابی زندگی کیسے ہوتی ہے۔ گۄڈٕ چھِ بدقسمتی سٲنۍ یہِ، گۄڈٕ چھُنہٕ اَسہِ یہِ تہِ پتہ کینٛہہ کہِ اہلِ بیت چھُ کم۔ آلِ رسول ونو کِمن؟ ہائے، ہائے، ہائے۔ قرآن ہی سے پوچھ لیں، زیادہ تفصیل کرنے کی، بیان کرنے کی، دیکھنے کی ضرورت۔ سورہ شوریٰ منٛز چھُ اللہ تبارک و تعالیٰ ارشاد فرماوان، آیت نمبر 43۔ یا رسول اللہ صلی اللہ علیہ وسلم، قل لا أسألكم عليه أجرا إلا المودة في القربى۔ اہن حظ، امہِ کھۄتہٕ بیٛاکھ بٔڑ فضیلت کیٛاہ آسہِ؟ یا رسول اللہ، تُہۍ فرمٲیِو، اے میانہِ اُمتیو، تُہنٛدِ خٲطرٕ ہا ووتُس بہٕ طائف تہِ، کَنہِ تہِ ہا کَرِ مےٚ برداشت، لوٗکو ہا ووٚنُم شٲعر تہِ، لوٗکو ووٚنُکھ توبہ نعوذ باللہ جادوگر تہِ، سورُے کینٛہہ کوٚرُم تُہنٛدِ خٲطرٕ برداشت۔ معراج کِس موقعس پٮ۪ٹھ، یا رب اُمتی اُمتی۔ بظٲہِر یِم دُنیا ییٚمہِ ساتہٕ وصالُک وقت چھُ، تَمہِ ساتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلم فرمان، جبرائیل واپس گژھ گۄڈٕ۔ میٲنِس پروردگارس پرٛژھ، میانہِ پتہٕ کُس سلوک گژھِ میٲنِس اُمتس سۭتۍ؟ محشر کِس مٲدانس منٛز، یا رب نفسی نفسی، سٲری أتھۍ حالتس منٛز۔ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم شفاعت کبریٰ، تتہِ تہِ آسن تِم، یا رب اُمتی۔ أمتي۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، پروردگار فرماوان، یا رسول، تُہۍ فرمٲیِو یِمن، گوٚو مےٚ نہ چھُنہٕ تُہُنٛد کانٛہہ بدلٕچ ضروٗرت، نہ چھِ مےٚ پونٛسہٕ ضروٗرت، نہ چھِ مےٚ کانٛہہ، نہ چھِ مےٚ تُہُنٛد کُنہِ سپورٹٕچ ضروٗرت۔ ہاں، اکھ کٲم کٔرِو میٛٲنۍ بس، میون یُس اہلِ بیت چھُ، یِمن سۭتۍ تھٲیزیو مودت تہٕ مراعات۔ اُمتس چھُنہٕ تہِ پتہٕے کِہیٖنۍ کہِ اہلِ بیت گوٚو کیٛاہ، اہلِ بیتس سۭتۍ محبت تھاوُن سُہ کیٛاہ گوٚو۔ علامہ ابن تیمیہ علیہ الرحمہ چھُ فرماوان، احسن الفتاویٰ چھِ بٔڑ بار کِتاب، کم سے کم 18 جلدن منٛز۔ علامہ ابن تیمیہ رحمۃ اللہ علیہ فرماتے ہیں کہ قرآن کی اس آیت سے ثابت ہوتا ہے کہ امت محمدی علیہ الصلوٰۃ والسلام پہ اہل بیت سے محبت کرنی واجب اور فرض کے درجے میں۔ یِتھ کٔنۍ نماز پرٕنۍ فرض چھُ، یِتھ کٔنۍ روزٕ دار بِہُن فرض چھُ، یِتھ کٔنۍ باقی واجبات چھِ، باقی فرض چھِ، امت پہ ایسے ہی رسول اللہ صلی اللہ علیہ وسلم کے گھرانے کے ساتھ محبت اور مودت رکھنی جو ہے لازم و ضروری۔ ایمان کامل اور مکمل ہو سکتا۔ امام احمد بن حنبل رحمۃ اللہ علیہ فرماوان، کانٛہہ انسان کۭژاہ تہِ نماز پرِ، کوتاہ تہِ آسہِ تھدِ پایُک پننِس پانس ولی گردانان، تہجد گزار تہِ آسہِ، لیکن اگر محبت رسول، محبت اہل بیت علیہم الصلوٰۃ والسلام تٔمۍ سٕنٛدِس دلس منٛز آسہِ کِہیٖنۍ، یاد رکھے، اس کی وہ ساری نمازیں، ساری عبادت ضائع۔ اہل سنت و جماعت بہت بڑے عالم ہیں، امام احمد بن حنبل رحمۃ اللہ، ژورے امام منٛز ژوٗرِم حنبلی مسلک کے امام۔ امت کا کیا تعلق؟ امتس چھُنہٕ یہِ پتہ کینٛہہ کہ حضرت فاطمۃ الزہرا یہِ کُس گٔے، حضرت مولا علی یِم کم گٔے، حضرت امام حسن، امام حسین، حسنین کریمین یِم کم گٔے، یِہِنٛدۍ اولاد کم ٲسۍ؟ امت کو اس وقت اسی ساتھ کوئی کانٛہہ بچہٕ پیوٚو تہٕ ییٚتٮ۪ن تھوٚد۔ ٹھیٖک چھُ، نیوٹن کُس اوس؟ فلٲنۍ صٲب کُس اوس، ہُہ کُس اوس، ٹھیک ہے، ہاں، امت کو اس چیز کا بھی پتہ ہونا چاہیے۔ أسۍ چھِنہٕ اَتھ انکار کران۔ میرے نوجوان کو اس وقت، یہِ گژھِ ساینٹسٹ تہِ آسُن، یہِ گژھِ ڈاکٹر تہِ آسُن، ہاں، یہِ گژھِ سورُے کینٛہہ آسُن، ہر محکمس منٛز گژھِ میون نوجوان وٕنکیٚنس، اللہ تعالیٰ کٔرِنَکھ نصیب۔ لیکن دُنیٲوی اہل بیت کم چھِ، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز سیرت کیٛاہ چھِ؟ امت کے ہر ایک بچے کو، نوجوان کو، نوجوان بچے کو معلوم ہونا چاہیے۔ عجیب المیہ، عجیب معاملات، عجیب حالات۔ وٕنکیٚنس اگر بہٕ تۄہہِ منٛز کانٛہہ کھڑا کرٕ، بس یِژٕے کتھ ؤنۍتو مےٚ تُہۍ، حضرت فاطمۃ الزہرا سلام اللہ علیہا، یِم کۭتیاہ اولاد ٲسۍ، تِہِنٛدۍ ناو ؤنۍتو۔ حضرت حسن، حضرت حسین، حضرت محسن، یہِ چھُ پتہ۔ بچن ہٕنٛدۍ ناو کُس چھُ؟ یہِ چھُ پتہ۔ چھِنہ وٕنکیٚنس اَسہِ فِکر کرنٕچ ضروٗرت؟ ییٖتِس کالس نہٕ اَسہِ تعارُف اہلِ بیت آسہِ، ییٖتِس کالس نہٕ اَسہِ تعارُف آلِ رسول آسہِ، اہن حظ، تیٖتِس کالس کیٛاہ ہٮ۪کو تِہنٛدِ تعلیٖماتن پٮ۪ٹھ أسۍ عمل کٔرِتھ؟ امت کو، اپنی نئی نسل کو، نوجوانوں کو، پنٕنۍ یُس نوٚو پُے چھُ، یِمن کرنٲیِو تعارُف۔ یِتھ کٔنۍ وٕنی فرماوان أسۍ، حدیث ثقلین، بخاری شریف، مسلم شریفٕچ روایت۔ کیٛاہ فرموو رسول اللہ صلی اللہ علیہ وسلم ارشاد، "ترکت فیکم امرین ثقلین"، بہٕ چھُسو تۄہہِ منٛز دو بھاری چیزیں چھوڑ کر جا رہا ہوں۔